السلام علیکم فرٛٮ۪نٛڈٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ کاجوٗ۔ تَمہِ خٲطرٕ نیوٗ اَسہِ اوٹ، اَتھ ترٛوو اَسہِ نُنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛووُس زیٖرٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوُس دارا تیٖل چمچہٕ زٕ ژور چمچہٕ۔ کَرو أسۍ یہِ مِکٕس۔ یہِ گژھِ رَلُن اَصٕل پٲٹھۍ اَتھ سۭتۍ۔ یہِ موٚنٛڈ اَسہِ اَصٕل پٲٹھۍ، اَتھ ترٛوو اَسہِ آب، موٚنٛڈ اَسہِ اَصٕل پٲٹھۍ، مَتھو اَسہِ اَتھ تیٖل، تھاوُن یہِ 2-4 مِنَٹ ریسٹہٕ خٲطرٕ۔ 4 مِنَٹ گٔے، اَسہِ بَنٲے اَتھ پیر۔ پیر چھِنہٕ بَناوٕنۍ بٔڑی پَہنَس، یہِ چھِ بَناوٕنۍ زیادٕ لۄکٕٹۍ۔ اَسہِ بَنٲے ییٚتَتھ پیر، بَناوو أسۍ ژوٚٹ۔ ژوٚٹ چھَنہٕ بَناوٕنۍ تٔنۍ کینٛہہ، تھوڑا چھِ بَناوٕنۍ موٚٹٕے پَہنَس، زیادٕ موٚٹ چھَنہٕ بَناوٕنۍ کینٛہہ۔ نِمو ڈَکھنہٕ اَکھ، اَتھ دِمو أسۍ ڈَکھنہٕ شیپ۔ اَمہِ سۭتۍ چھِ وارٕ وارٕ کَڑٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن کُس شیپ دِژ اَسہِ۔ یہِ چھِ یِوان ڈَکھنہٕ سۭتۍ دِنہٕ یہِ شیپ۔ ژوٚٹ چھِ یِمَن بَناوٕنۍ موٚٹٕے پَہنَس۔ یِہوٚے شیپ یِمَن دِنۍ۔ یِتھ کٔنۍ کٔرۍ اَسہِ یِم تیار۔ وۄنۍ چھِ بیٚیہِ ہنا بَناوٕنۍ۔ لوٚگ تیٖل ہیٖٹرَس پٮ۪ٹھ۔ تیٖل گوٚو گرم، کَرو أسۍ اَتھ منٛز ایڈ بِسمِ اللہ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ یِمَن کیُتھ کَلَر آو۔ گٔے تیار، وۄنۍ کَڑوکھ أسۍ یِم نٮ۪بَر۔ یِتھَے کٔنۍ ترٛاووکھ أسۍ باقٕے ہَنا تہِ اَتھ منٛز۔ یِم تہِ کٔرٕکھ سیم یِتھَے کٔنۍ فرٛاے، یِتھ کٔنۍ ہُم ہَنا کٔرۍ اَسہِ۔ بیٚکِس ژۄچہِ دِتۍ اَسہِ نۄم شیپ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ کاجوٗ چھِ ریڈی۔ اگر تۄہہِ سٲنۍ کاجوٗ ریسِپی پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، کمنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔